تَوے گژھِ نہٕ ہاکہٕ کَڑُن مہمان گرِ تہِ. اگر أمۍ کھیوٚمُت آسہِ سٮ۪ٹھاہ تۄہہِ گژھِ ترٛیش دِنۍ، ترٛیشہِ وَرٲے تہِ گژھِ نہٕ کَڑُن کِہیٖنۍ، توتہِ گژھٮ۪س ترٛیش دِنۍ. مہمان یِوان ژھوٚرُے، رحمت ہٮ۪تھ یِوان، مگر واپَس نیران أمۍ گَرٕچ تَمام بَلاے، تَمام مُصیٖبت ہٮ۪تھ نیران. یہِ چھُ دیٖن دِوان مہماندٲری ہُنٛد اصوٗل. فرمان مولاے کائنات امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام فرمان قوت الاجسام الطعام و قوت الارواح الاطعام. بدنن چھُ طاقت تمام دِوان. تمام کیٛاہ سا گوٚو؟ کھیوٚن تمام، اطعام کیٛاہ گوٚو؟ تمام تہٕ اطعام چھِ اکے روٗٹ وٲڈ الفاظ. تمام گوٚو کھیوٚن، اطعام گوٚو نہٕ کھیوٚن کینٛہہ، اطعام گوٚو کھیوٚن. فرمان مولاے کائنات جسمن چھُ طاقت دِوان تمام، جسمُک طاقت چھُ کھٮ۪نس منٛز، یہِ چھُ سیوٚدُے کتھ، اتھ منٛز پرٛٮ۪تھ کانٛہہ. مگر روح چھُنہٕ امہِ سۭتۍ طاقتور گژھان کینٛہہ، کھٮ۪نہٕ سۭتۍ کینٛہہ، روحُک طاقت چھُ کھیوٚنس منٛز. جسم کری ژےٚ تیٚلہِ رُشُد، تیٚلہِ نموٗ، تیٚلہِ گژھِ سُہ دوٚر، تیٚلہِ گژھِ سُہ مضبوٗط ییٚلہِ ژٕ کھٮ۪کھ، مگر روح کَتھ گژھِ مضبوٗط ییٚلہِ ژٕ کھیوٚکھ. مےٚ کوٚر پٔتمہِ لَٹہِ تہِ عرض، ٹاٹا کَمپٔنی چھےٚ نہ اِنڈیاہَس منٛز، ٹاٹا کۭژاہ بٔڑ کَمپٔنی چھِ، گاڑِ ٹاٹا، باقٕے چیٖز سورُے، اَمیُک مٲلِک کوٗتاہ گژھِ آسُن؟ سہل کَتھ چھِ، رَتَن ٹاٹا چھُ زیُٹھ، رَتَن ٹاٹا، تٔمِس اوس ڈِپریشن، ڈِپریشن اوسُس بَہران، نفسٲنی دود اکھ، پریشٲنی وغیرہ، ییٚمِس یُس یوٗتھ ہو تِم پریشٲنی، بیٚیہِ ییٖتیٛاہ کَمپٔنی، گرُپ آف اِنڈَسٹریٖز. اَمیُک مٲلِک گوٚو وۄنۍ واریاہَن سایکٹِسٹَن، أکۍ سایکٹِسٹَن ووٚننَس، أکۍ ڈاکٹرن ووٚننَس، ٹھیٖک ہسا چھُ، ژےٚ چھی آسٲیِش، ژےٚ چھی آرام، ژےٚ چھُے سورُے ٹھیٖک چھُ، مگر یِہوٚے پرٛابلِم چھے ژےٚ، نفسٲنی پرٛابلِم چھے، سونٛچٕچ پرٛابلِم چھے، سکوٗن چھُے نہٕ کِہیٖنۍ. ژٕ کَر اَکھ کٲم، ژٕ وٕچھ پنٛنیو أچھو لُکھ کَران چانٮ۪ن پونٛسَن آرام، ژٕ لَگ آرام پنٛنٮ۪ن پونٛسَن، مہٕ کَر تیوٗت آرام، ژٕ کَرناو پنٛنیو پونٛسَن لُکھ آرام، چون دِل لَگہِ کَران. تَمہِ پٮ۪ٹھ پَتہٕ کوٚر کیٛاہ کوٚر رَتَن ٹاٹاہَن؟ ساروی کھۄتہٕ زیادٕ چیرِٹی، ساروی کھۄتہٕ زیادٕ بٲگرٲو رَتَن ٹاٹاہَن اِنڈیاہَس منٛز. مُکیش اَمبانی چھِ تٔمسٕے کھۄتہٕ زیادَے، سُہ چھُنہٕ بٲگراوان تیوٗتاہ یوٗتاہ یہِ رَتَن ٹاٹا چیرِٹی کَران چھُ یتیٖمَن، مِسکیٖنَن، نادارَن، غریٖبَن، کورِ نَکھٕ والَن، لٔڑکَن ہُنٛد پَرُن، کورس کَرناوان، واریاہ چیٖز، واریاہ چیٖز. یہِ کیٛازِ چھُ یہِ کَران؟ أمۍ ووٚن پَتہٕ پانَے کہِ مےٚ سا دیُت پَنٕنۍ پونٛسہٕ غریٖبَن، پَتہٕ چھُس بہٕ وٕچھان یِم کھیٚیہِ مےٚ، مےٚ اوس دِلَس سکوٗن، مےٚ سا ژوٚل سُہ ڈِپریشنُک پرٛابلِم، ژٔج نفسٲنی بٮ۪مٲری، ژٔج مےٚ نفسُک دودٕے، ژوٚل مےٚ. ییٚلہِ تہِ اِنسان کھیٚیہِ لُکَن، ییٚلہِ تہِ اِنسان محنت کَرِ پونٛسہٕ زینہِ، پَتہٕ کھیٚیہِ لُکَن، اِطعام کَرِ، اِنسان سُنٛد دِل چھُ آرام دَپان، اِنسان سُنٛد دِل چھُ سکوٗن دَپان، اِنسان سُنٛد دِل چھُ اطمینان دَپان. تَوَے ییٚلہِ اِمام رضا علیہ الصلوۃ والسلام کانٛہہ یی ہا، مطلب دعوت چھُ، اِمام اوس نہٕ مِثال سٲنۍ پٲٹھۍ پرٛان کھالان کینٛہہ، وَل وٕچھو کینٛہہ چھُنہٕ، کینٛہہ چھُنہٕ پَرواے نہ کِہیٖنۍ نہٕ، ٹھیٖک چھُ بٕے. ییٚلہِ تہِ اِمام رضا علیہ الصلوۃ والسلام، مگر اِمام اوس تھاوان شرط ترٛےٚ، ژےٚ کوٚر تِم دعوت، ٹھیٖک حظ چھُ، بَنی مےٚ دعوتَس، میٛانہِ چھے ترٛےٚ شرط، نیٚبرٕ اَنکھ نہٕ کٕہٕنۍ چیٖز مٔلۍ، أیوٗ نہٕ اخبار رٔزٕچ رٮ۪وایت چھے، ترٛےٚ شرطہٕ چھے، بہٕ یِم چون گَرٕ دعوتَس مہمان بٔنِتھ، ترٛٮ۪ن شرطن پٮ۪ٹھ آیہِ مےٚ پَتہٕ، میٛانہِ خٲطرٕ ٲسۍزن نیٚبرِم کٕہٕنۍ تہِ چیٖز مٔلۍ، یہِ ژےٚ گَرِ آسہِ تی اوس ٹھیٖک حظ چھُ. دوٚیِم شرط تہِ ٲس یِتھُے، مطلب زیادٕ تہِ کَرکھ نہٕ، فضوٗل خرچہِ کَرکھ نہٕ. ترٛیِم شرط ٲس گَرِکٮ۪ن دِکھنہٕ مُشکِل تہٕ پریشٲنی میٛانہِ موٗجوٗب، سختی تہٕ عذاب تہِ ہٮ۪کہٕ نہٕ میٛانہِ موٗجوٗب، کُنہِ ساتہٕ ٲسۍ گَرِکٮ۪ن کَران فورس، نہ سا یِتھ پٲٹھۍ چھُ کَرُن، یِتھ پٲٹھۍ چھُ کَرُن، اِمام رضا فرمان مےٚ چھُ یہِ بیٚیہِ برداشت گوٚو مہمان گژھِ سادگی، ییٖژاہ سادگی مہمٲنی منٛز آسہِ، ییٖژاہ سادگی اِطعامَس منٛز آسہِ، تیوٗت چھُ قبوٗل زیادٕ، تیٖژ چھِ درجات زیادٕ، خۄدایا واسطہٕ دِمو أمۍ.
یمش جمہوک روز رحمتک روز مغفرتک حقوق العبادس نسبت اگر کم خطا روز لکن ہندس حقس نسبت مہمان ہندس حقس نسبت ہمسائن ہندس حقس نسبت پنس پان کس حقس نسبت اگر کم خطا گمت اگر کم خطا گمت خدا ودا سین ختم کر گفران سان اسان کر گزران خدایا اچھی نتاب عذاب قبر فشار قبر نش تھی پروردگار وسیل حضرت فاطمہ الزہرا سلام اللہ علیہا جناب صحرا سنز بلندی تم سن مال قبر تم سن تھزر تم سن بجر میں وسیل خدا بندہ اخنی زہرا شر ون تہ ہسپتال مزہ داخل ان خطر واریہ التماس کرمت الہی پروردگار واسطے جمع حضرت زہرا سلام اللہ علیہا سن الہی پروردگار یہ می آن کر تس پن لطف پن کر شفا پن دوا خان کر تس دوا پن شفا خان کر تس شفا خدایا بیش تی سب سبیل کر تس دوا اس مس بیمار شی تن کس مس بیمار سن گن مس اگر تن بیمار شی مد نظر یم تی اس بیمار شی الہی پروردگار یہ می آن کر تس پن لطف تو پن کر دوا بسم اللہ الرحمن الرحیم والعصر ان الانسان لفی خسر الا الذين امنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر اللهم صل على محمد
بہ عوام دعوت کر مے کور نظر مے کور امام دعوت
ییلی نہ امام خود پٹھ راضی گژھہ کیا چانس ات ویوہارس منہ گژھہ سہ راضی ژے بیہ ژٕ کرکھ ییژہ مشقت ییژہ زحمت یوتاہ پریشان گژھکھ نا امامس جس خدمت اگر ژٕ سادٕ بتہٕ ٹکٹ ژٕ تک دِتھ دِکھ نا سادٕ یتھ نہٕ کُنہِ قٕسمٕچ کانٛہہ یہِ آسہِ امام لۄکٹہِ نیاز چھُ آسان سادٕ نیاز کیاہ چھُ آسان سادٕ یہِ أسۍ کران چھِ سُہ چھُ خاندرن پٮ۪ٹھ آسان سُہ چھُ خوشی آسان یہِ چھُ نیاز یہِ چھُ لنگر یہِ چھُ امام سٕنٛدِس ناوَس پٮ۪ٹھ بٲگراوان اَتھ ییٖژاہ سادگی آسہِ تیٖتۍ چھِ ثواب تھٔدۍ تیٖتۍ درجات بٔڑۍ تَتھ کیاہ فٲیدٕ چھُ اگر ژےٚ مایوٗس حُسینیَس منٛز بَتہٕ بٲگرووُتھ ژورِ دۄہ گٔے ژےٚ پُج گرٕ بُگرایہِ مےٚ وَن تہٕ ژٕ یہِ چھا ثواب کِنہٕ یہِ چھُ گۄناہ اَتھ ہیٚکہِ نہٕ یِتھ پٲٹھۍ اِمام رٲضی ٲسِتھ کینٛہہ ہرگِز ہیٚکہِ نہٕ اِمام یِتھٮ۪ن کارن رٲضی ٲسِتھ مایوٗس حُسینی اَتھ اگر سون خوٗن تہِ لَگہِ سون تہِ رَتھ تہِ لَگہِ یہِ ہٮ۪کو نہٕ أسۍ بنٛد کٔرِتھ گژھِ تہِ نہٕ گژھِ نہٕ بنٛد یُس تہِ شیر امیٖر المومنیٖن علیہ صلاتُ وَسلام چھُ ذِکر حُسین ہیٚکہِ نہٕ سُہ بنٛد کٔرِتھٕے مگر ذِکر حُسین سۭتۍ چھُ وٕچھُن اِمام حُسین ما چھُ ناراض گژھان کُنہِ انداز ما چھُ ناراض گژھان اگر مجلس منٛز اختلاط مردو زن گژھِ زنان تہٕ مۄہنی اِکوٹے پھیران تہٕ نژان مےٚ وَن امام حُسین چھا رٲضی کِنہٕ چھُ ناراضی ناراض چھُ دَپان میانہِ خٲطرٕ بٔنۍ تو زینت منٛزٕ چھُ تۄہہِ میون میٲنِس ناوَس منٛز کٔرِو تُہۍ تیٚلہِ سَمجو مےٚ بیٚیہِ کُنہِ ناوَس تَتہِ اگر پَتہٕ زَنہِ مۄہنی اِکوَٹہٕ آسان سُہ گٔے اکھ کَتھ مگر میون کیٛاہ چھُ تیٚلہِ مَزباب دِوان تُہۍ یہِ چھُ امام حُسین مجلس مگر اَتہِ چھُ زَنہِ تہِ وٕنہِ یِکوَٹے نَژان نیٚبرۍ کِنۍ نَژان میون ناو کیازِ حُسین یِمن ٲسۍ نہٕ کیٚنٛہہ کیازِ اختلاطہِ زَنو مرد گژھِ نہٕ کُنہِ تہِ حالتس منٛز برداش بہٕ تُہُنٛد خٲدِم مومِن ہُنٛد غلام بہٕ ہٮ۪کہٕ نہٕ یہِ کُنہِ تہِ حالتس برداش کٔرِتھٕے اختلاطہِ مرد اوس زَن یِکوَٹہٕ پَکُن زَنٮ۪ن مومِن ہُنٛد رَنہٕ مِلہٕ گژھُن پَتہٕ نہٕ پَیی کُس کٔمِس اَتھے یِوان یہِ گژھِ نہٕ یہِ چھُنہٕ قابل تحمُل کینٛہہ یہِ چھُ غٲر شرعی عمل اکھ اَتھ خلاف چھُ میون احتِجاج سدایہِ احتِجاج ہمیشہِ بُلنٛد روٗدمُت ترٛیِم کَتھ اگر مرثیہِ خٲنِس چھِ اَتہِ مٲلہٕ کیٛازِ اَتہِ سوداگر کیٛازِ سوداگر کیٛازِ مِثال تٔمِس کیٛاہ چھُ اَتہِ کَرُن اگر تٔمِس کانٛہہ کٲم چھےٚ تیٚلہِ ؤنۍزیو نہ سوداگر چھُ ضروٗری اَتہِ کٲم اکھ پراٹھٕ وٲلۍ چھِ ضروٗری ییٚتٮ۪ن کٲم اکھ تَماشہٕ کَرَن وٲلۍ چھِ ضروٗری کیٛاہ کٲم چھِ تٔمِس اَتٮ۪ن کیٛاہ کٲم چھِ تٔمِس بہٕ چھُس اِنتِظاریہ کمیٖٹی گُزٲرِش کران یِم بَنٲیِن یقیٖنی مہربٲنی مہربٲنی کٲنٛسہِ مہٕ دِنۍ یورٕ یِنہٕ سوداگٔری کرنہِ کینٛہہ کٲنٛسہِ مہٕ دِنۍ یورٕ یِنہٕ چیٖز کٕننہِ کینٛہہ یہِ چھُ گَنہِ حُسین یہِ چھُنہٕ مٲلہٕ یہِ چھُنہٕ کُمبہٕ مٲلہٕ سون کینٛہہ یہِ چھُنہٕ خوشی ہُنٛد مٲلہٕ کانٛہہ یہِ چھِ مومِنیٖن سَمان پَتہٕ پٮ۪ٹھ رٮ۪وایت اَتھ روٗزمٕژ أکِس جایہِ سَمان پَتہٕ کَران ذِکر حُسین اَتٮ۪ن منٛگان دُعا تہِ أچھَن منٛز اوٚش آسان پَتہٕ منٛگان خۄدایَس دُعا اَتھ چھِ تیٖژاہ برکت تیٖژاہ برکت اِطعام کَرنَس لُکھ کھیٛاونَس اِمام حُسین ذِکر پَرنَس تہٕ أچھو منٛز اوٚش وَسنَس پَتہٕ یہِ اوٚش ہٮ۪تھ خۄدایَس کُن دُعا کَرنَس میٛٲنۍ زبان چھِ کٲشِر مےٚ دیُت نابہٕ کار فقیٖر اِنسان ہیٚکہِ نہٕ ؤنِتھ اَتھ کۭژاہ برکت چھِ وللہ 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 بِللہ کۭژاہ برکت چھِ مگر یہِ برکت چھِنہٕ أسۍ پنٛنہِ اَتھٕ بدل برکات سٕنٛدۍ سامان بَناوان گُزٲرِش کَرٕ بہٕ اَصلَن گژھِ نہٕ کانٛہہ کٕنَن وول کانٛہہ تہِ چیٖز گژھِ نہٕ آسُن ییٚمِس پَتہٕ چیٖز ہیوٚن آسہِ بَٹمالیُن گژھِ سُہ ہیٚکہِ سرینگر گٔژھِتھ سُہ ہیٚکہِ ٲرۍ پانٛژَن ؤسِتھ سُہ ہیٚکہِ مانٛگَن گٔژھِتھ چیٖز ہیٚکہِ نہٕ کھٲلِتھ کِہیٖنۍ گَرٕ مَسجِد خانہِ پٮ۪ٹھ کیٛاہ چھِ أمِس کَرُن یہِ توٚر نہٕ مےٚ زانٛہہ تہِ وٕنیُک تام فِکرِ وٕنہِ یوٗتاہ کوٚر بوزٕ بہٕ یوٗتاہ کال بہٕ تۄہہِ وٕچھان یہِ توٚر مےٚ وٕنیُک تام فِکرِ زانٛہہ أمِس چیٖز وٲلِس کیٛاہ چھُ اَتہِ کَرُن اَتہِ چھا کٲم سَکَس یُس آب بٲگرایہِ تٔمِس چھا کٲم اَتہِ چھا کٲم خاکہِ فقیٖرَس یہِ چھُ فقیٖر اِمام حُسینُن اَسہِ یہِ نَفرَن چھُنہٕ سُہ دَرجہِ یُس خاکہِ فقیٖرَس دَرجہِ یُس خاک بٲگراوان چھُ تھوٚد دَرجہِ تھوٚد دَرجہِ اَتہِ چھِ أمِس کٲم اَتہِ چھِ زٲکرَس کٲم اَتہِ چھِ پَس خانَس کٲم اَتہِ کیٛاہ چھُ ہُمِس کَرُن گُزٲرِش چھُس بہٕ کَران بہٕ ہٮ۪کہٕ نہٕ حُکُم کٔڑِتھ کِہیٖنۍ کٔر گُزٲرِش یِم زٕ ترٛےٚ چھِ مےٚ ییٚتٮ۪ن بیان کٔرِتھ یِم گژھن نہٕ آسٕنۍ
they are other designer community other میری فکیر یہ مجھے مسند ادس کا ضرورت پہ بجم ایپلیکیشن درو آب گھس مہیا روزن زم گھس مہیا روزن راشن گھس مہیا روزن کن قسم مشکل گھس نی کھین گھس اگر کنس تی مومنس مشکل مز پیو امام ناراض دار می ون تی بتان یہ ریلیز بڑی اس بات امام رضا علیہ السلام فرام بہ یمے گار تر شاتر بہ یمے یت نہ پنس پانچ عذاب کر تیلی بنے پہ یت نہ گھر عذاب کر وہ میں عذاب ہوم امام یہ نہیں میون گھر کھین امام سادگی پسند وشک ٹوٹ کھان تمس امام گھر دعوت کر میں تمس امام گھر دعوت کرن کی شام مز بہت بڑس تختس پہ بہت اس کس ڈگس کھانا سہ کس اس معاویہ تمس دعوت کر مولائی کائنات دعوت کر مش امام حسینس علیہ السلام دعوت کر یہ دعوت گھس حسین دعوت آس اللہ تعالیٰ دین توفیق مولائی کائنات امام حسین علیہ السلام السلام سندس خدمت کرنس تم سند ظاہر بننس حقیقی ظاہر بننس کیس یت وعدہ کور امام حسین علیہ السلام السلام میان ظاہر ث میون نا تھو زندہ بہ تھا چون نا زندہ چون ناؤ دن مٹ نا زن تھی خدا واسطہ یم تیتن بہت از زن از مرد از پیر از صغیر خدا وندہ اس سارے کر زیارت کربلا نصیب آمین خدا زیارت حضرت ابا عبداللہ کر نصیب آمین اس کر عزادارانی امام حسین علیہ الصلوۃ والسلام شمار خدا وندہ محبت امام حسین کر سنی دل اس مزر دائم تو دائم آمین بیمار ام مجھ نظر اس شگرن مز بیمار چھو خدایا سانے ہمسائے دریم اس بیمار چھو مجھ نظر چھو بیمار رسی الہی پروردگارا پنی لطفک پنی کرمک پنی دوا خانو کر تس دوا آمین حق بیمار کربلا اس سارنی ہن بیمار کر یمی آن شفای عاجل شفای کامل عطا آمین بسم اللہ الرحمن الرحیم انا انزلناه فی لیلۃ القدر وما ادراک ما لیلۃ القدر ولیلۃ القدر خیر من الف شهر انزل الملائکۃ والروح فیها باذن ربهم من كل امر سلام هي حتى وقت الفجر بر محمد و آل محمد پانی صلوات اللہ